السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ یُس تُہۍ سکریٖنَس پٮ۪ٹھ فوٹو وٕچھان چھِو، یِم چھِ تِم شیطانِ لعین بٲے بارن زٕ، یِمو یَتھ ماہِ مُبارکَس منٛز پَنُن مول قتل کوٚر اور ترٛووُکھ جھیٖلِ ڈلَس منٛز۔ نبی رحمت صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ آمیٖن کوٚر، صحابہ ووٚن، یا رسول اللہ، تۄہہِ کیٛازِ کوٚروٕ آمیٖن؟ نبی رحمت صلی اللہ علیہ وسلمو فرموو، جبریل امیٖن اوس دُعا کران، یِمو نہٕ بُڈھاپس منٛز پننِس مٲلِس ماجہِ خدمت کٔر، تِم گژھن ذلیل و خوار، یِتھ کٔنۍ یِم بٲے بارن زٕ ذلیل و خوار گٔے۔ نبی پاک صلی اللہ علیہ وسلمو فرموو، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ یِم شیطان بٲے بارن زٕ، یِمو پنُن مول قتل کوٚر، گوٚو کہِ یِمو کوٚر پانس نِش ختم جنت۔ اگر مول خبر کوتاہ تہِ بچن پٮ۪ٹھ ظُلم کرِ، تمہِ پتہٕ چھِنہٕ یہِ حرکت کرٕنۍ کینٛہہ۔ ہو سکتا ہے یہِ مول ما آسہِ ہے بٮ۪مار، خبر یِم زٕ نِچہِ، یِم شیطانِ لعین، یِم ما آسن مٲلۍ سٕنٛدِ بٮ۪مارِ سۭتۍ، مٲلۍ سٕنٛدِ دادِ سۭتۍ تنگ آمٕتۍ۔ اگر یِمن پننِس مٲلۍ سٕنٛدِ باپتھ بیٚچھُن تہِ پیٚیہِ، سُہ تہِ اوس کم، مگر یِمو کوٚر یہِ پنُن مول قتل اور ترٛوو جھیٖلِ ڈلس منٛز۔ یہِ چھُ تُہُنٛد اکھ سوال، اگر شیطان بنٛد چھِ، یِم کامہِ کیٛازِ گژھن؟ یِم کامہِ چھِ اَمہِ موٗجوٗب گژھان، شیطان چھِ بنٛد، یہِ شیطانن کہن رٮ۪تن کٲم کٔرمٕژ چھِ کٲنٛسہِ نفرس پٮ۪ٹھ، اور یہِ نفر چھِ شیطان سٕنٛز کٲم انجام دِوان۔ ربِ کائناتن کوٚر یہِ شیطان اَمہِ موٗجوٗب بنٛد زنجیٖرو سۭتۍ، یہِ بنٛد کرِ عبادت ماہِ رمضانس منٛز، یہِ منٛگہِ پننٮ۪ن گُناہن معٲفی۔ یہِ بنٛدٕ ونہِ خۄدایس، خۄدایہِ، بہٕ ڈولہٕ نہٕ سا شیطانن۔ شیطان کوٚر مےٚ ماہِ رمضانس بنٛد، یِم حرکت کیٛازِ اوسُکھ ژٕ کران؟ گوٚو کہِ أمِس منٛز چھِ شیطان بسیومُت، یِم شیطان سٕنٛدۍ خیالات چھِ، أمِس چھِ تِم خیالات زِندٕ۔ گوٚو کہِ یہِ چھِ شیطان سٕنٛز کٲم انجام دِوان۔ یِم شیطان بٲے بارن زٕ، یِمن پٮ۪ٹھ چھِ کنٹِنیو لعنت برسان تا قیامت ربِ کائنات سٕنٛدِ طرفہٕ، کیونکہ یِم آیہِ اَمہِ طریٖقہٕ مٲلِس سۭتۍ پیش۔ ربِ کائنات کٔرِن، یُس یِمو یہِ مول مور، ربِ کائنات کٔرِن تٔمِس جنت الفردوس عطا، جنت نعیم کٔرِنس عطا، دیدارِ مصطفیٰ صلی اللہ علیہ وسلم کٔرِنس عطا۔ آمین یا رب العالمین۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔